السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ آز بیٚیہِ اَکہِ لَٹہِ کشمیٖری راوُنٛڈٲرٕس کِس ٹیٖمَس منٛز مچاو تہلکہٕ، یُس تِمن اویس اوس ژوٚلمُت، سُہ آو آز بیٚیہِ واپس۔ تٔمۍ کوٚر بیٚیہِ جویِن کشمیٖری راوُنٛڈٲرٕس۔ لیکن بُرٕ خبر چھےٚ یہِ، یُس اویسَس سۭتۍ بیٛاکھ اکھ نفر اوس، ییٚمِس ناو چھُ واصف گولڈن، یُس تِمن بیٛاکھ پارٹنر چھُ، سُہ آو نہٕ بِچار آز تہِ واپس کِہیٖنۍ نہٕ۔ سُہ بِچار روٗد آز تہِ الگ۔ تٔمِس سۭتۍ کیٛاہ ظُلُم آو کرنہٕ، یہِ وَنو بہٕ تۄہہِ ویٖڈیو کِس ٲخری حِصَس منٛز۔ ویٖڈیو وٕچھزیو فُل۔ تۄہہِ آسیو پَتہ زِ اویس کیٛازِ ژَلیو تَمہِ ساتہٕ۔ اویسَن وَنیو، مےٚ چھِ یِم تنخواہ دِوان کَمٕے اور اویس ژَلیو۔ آز اوٚن کشمیٖری راوُنٛڈٲرسٕکۍ ماہی آورَن یہِ بیٚیہِ پنٛنِس ٹیٖمَس منٛز۔ یُس یِمو آز ویٖڈیو بَنوو، تَمِچی اَکھ ویٖڈیو کِلِپ ہاوو بہٕ تۄہہِ، لۄکٕٹ مۄکٕٹ اَکھ ویٖڈیو کِلِپ۔ یہِ وٕچھِو تُہۍ، پَتہٕ وَنو بہٕ تۄہہِ واصف گولڈنَس سۭتۍ کُس ظُلُم گوٚو، سُہ کیٛازِ آو نہٕ بیٚیہِ ٹیٖمَس منٛز کِہیٖنۍ نہٕ۔ گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ۔ تہٕ دوٗر لوٚگ مےٚ نَے تَران فِکرِ، ژےٚ کۄس بٮ۪مٲرۍ کیٛاہ۔ تھٔجوان وٕچھِتھ گژھِ یہِ دِل شاد، بوٗزتھا؟ Keep distance. یہِ چھُ سونُے؟ اَوا ہو۔ تۄہہِ کر رُوٕ؟ نو، ژےٚ ووٚنُتھ مےٚ پٔتمہِ لٹہِ تھٔجوان گژھ رُونہِ، بیول چھُ۔ یہِ چھا وُنہِ تھٔجوانٕے؟ ٹھیلس منٛز مےٚ ژھُن رُیِتھ۔ یہِ چھا تھٔجوان؟ اَوا۔ یَتھ کیٛازِ چھےٚ سوشل ڈِسٹنس تھٲومٕژ، مےٚ تَر تہٕ فِکرِ۔ مےٚ دوٚپ خبر نو کووِڈ پووِڈ زن گٔیاو یَتھ تہِ تھٔج کُلِس۔ کیٛاہ حظ یہِ؟ ہتا بہٕ محلہٕ وٕچھان کٔر نہٕ یہِ زہر باد، ژےٚ ہاو من چھو، یہِ کیٛاہ حظ چھُتھ کوٚرمُت یَتھ؟ نو یہِ یِہوے روٗم نو یہِ تھل چھِ وارٕ کارٕ۔ پیٹی، کیٛاہ حظ تھل چھِ نو زہر باد کوٚر یہِ مکایہِ بیول؟ تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ، واریاہ کٲلۍ وٕچھ اَسہِ اویس اور میٖر عمر اِکوَٹَے ویٖڈیو بَناوان۔ آز آو ویٖڈیوَس واریاہ زیادٕ مَزٕ وٕچھنَس، یُس کشمیٖری راوُنٛڈٲرسَن اوس اَپلوڈ کوٚرمُت۔ کَرو أسۍ واصف گولڈَنٕچ کَتھ، واصف گولڈَن کیٛازِ آو نہٕ ٹیٖمَس منٛز؟ تۄہہِ چھو پَتہ زِ واصف گولڈَن تہٕ بیٚیہِ اویس، یِم ٲسۍ چَلاوان کشمیٖری وُڈ 02، لیکن ییٚلہِ سۄ چَنَل ٲس، تَتھ اوس گۄڈٕنٮ۪تھ یہِ پروفایل۔ اگر تُہۍ وٕنکیٚس کٔرِو سۄ چَنَل چیک، تَتھ پٮ۪ٹھ چھُ وٕنکیٚس واصف گولڈَن، پروفایل پِکچَر چھِ تَتھ وٕنکیٚس واصف گولڈَنٕے، اویس چھُنہٕ تَتھ پٮ۪ٹھ کِہیٖنۍ نہٕ۔ اور پٔتمیو ترٛیٚیو ہفتو پٮ۪ٹھ گوٚو نہٕ تَتھ چَنلہِ پٮ۪ٹھ کٕہٕنۍ تہِ ویٖڈیو اَپلوڈ۔ اَمیُک مطلب گوٚو واصف گولڈَنَس چھِ الگ چَنَل چَلاوٕنۍ، مگر وٕنہِ چھَنہٕ پَیی سُہ کۄس چَنَل چَلایہِ۔ لگ بگ چَلایہِ سُہ یِہوٚے چَنَل کشمیٖری وُڈ 02، تِکیٛازِ تَتھ پٮ۪ٹھ چھِ تٕہٕنٛزٕے پروفایل پِکچَر، اویسَن چھَنہٕ تَتھ پٮ۪ٹھ کِہیٖنۍ نہٕ۔ اور یُس وۄنۍ اویس چھُ، اویس کَرِ وۄنۍ کشمیٖری راوُنٛڈٲرسَس سۭتۍ کٲم، لیکن واصف گولڈَن ٲس وٕنۍ کھٲلمٕژ اِنسٹاگرٛامَس پٮ۪ٹھ سٹوری، اب کچھ نیا ہوگا انشاءاللہ۔ أسۍ تہِ وٕچھو وۄنۍ کیٛاہ کَرِ واصف گولڈَن، یہِ کھُلایہِ نٔو چَنَل کِنہٕ یہِ بَنایہِ کشمیٖری وُڈ 02۔ کشمیٖری راوُنٛڈٲرسَس اوس اَنُن واصف گولڈَن تہِ پنٛنِس ٹیٖمَس سۭتۍ۔ یِمَن اوس بیٚیہِ بَناوُن تِتھَے پٲٹھۍ اَکہِ لَٹہِ تِم ویٖڈیو، یِتھ پٲٹھۍ یِم گۄڈٕ ٲسۍ بَناوان سورُے ٹیٖم، فُل ٹیٖم، مَزٕ اوس یِوان یِہِنٛدِس ویٖڈیوَس۔ اور یۄس وۄنۍ کشمیٖری وُڈ 02 چَنَل ٲس، یہِ تہِ ٲسۍ یِمَن چَلاوٕنۍ۔ چلو دوستو، میون ویٖڈیو اوس اوٚتتھ تام۔ کمنٹن منٛز ؤنۍزیو ضروٗر یِمن پزِ ہا واصف گولڈن چینلہِ منٛز اَنُن کِنہٕ نہ۔ بیٚیہِ ؤنۍزیو مےٚ کمنٹن منٛز ضروٗر واصف گولڈن کۄس چینل چلایہِ تُہنٛدِ حسابہٕ۔ اگر تۄہہِ وُنیُک تام سٲنۍ چینل کٔرٕو سبسکرایب، یہِ کٔرۍزیو سبسکرایب۔ باقٕے اللہ حافظ، مِلو نٔیِس ویٖڈیوَس پٮ۪ٹھ، نٔیِس کٲنٛسہِ نفرس پٮ۪ٹھ، نٔیِس کٲنٛسہِ یوٗٹیوٗبرس پٮ۪ٹھ۔ توٚتتھ تام چھُ تۄہہِ سارنٕے اللہ حافظ۔